دۄہ چھُ خاص کر مُسکرٲیی کرن والا یِم شام وٲتۍ۔ رِوایتن منٛز چھُ اول صفر یا روزنامہ آلِ محمدس منٛز چھُ اکھ واقعہ، بس تُہنٛدِس خدمتس منٛز أزکہِ مُناسبت حوالہٕ اختصار۔ اکھ کورِ مولا اوس، مُسلمان اوس نہٕ، یہوٗد اوس۔ أمِس سۭتۍ اوس کوٗر ناو حُسین۔ یہِ ٲس لۄکٕٹ، أمِس اوس مرض، أمِس اوس دود۔ اما طبیبو ڈاکٹرو پیوٚو لا علاج۔ دوٚپُکھ، أمِس گژھِ نہٕ علاج۔ اما پۄترٕ زول پۄترٕ ماے۔ کورِ مول گوٚو لاچار۔ گژھان اوس پرٛٮ۪تھ دواخانس، پرٛٮ۪تھ طبیبس۔ أمِس دیُتُکھ ڈاکٹری مشورٕ، چانہِ کورِ چھُنہٕ علاج الا اگر ژٕ گژھکھ مدیٖنہ پاک، تتہِ چھُے رسول سُنٛد وصی، تتہِ چھُے وصی رسول اللہ حضرت علی مرتضیٰ علیہ السلام۔ اگر ممکن گژھی تٔتی انکھ شفا۔ اما پوٚترٕ امانہٕ، یہِ درٛاو۔ ووت در خدمت شاہ ولایت، در خدمت مشکل کشا، باب الحوائج علی مرتضیٰ علیہ السلام۔ ییٚلہِ ووت عرض کوٚرنس، مےٚ حض چھُ کورِ ہُنٛد مُشکِل۔ مےٚ چھُ کورِ ہُنٛد مُشکِل۔ کیٛاہ چھُ مُشکِل؟ مےٚ چھےٚ کوٗر بٮ۪مار، لا علاج مرض، طبیبو کوٚرُم شُمار۔ آز مےٚ بس، مےٚ دِیِو نا کینٛژھا شفا، بہٕ لبہٕ ہا، مےٚ چھِ قرار۔ قرار چھُم روزُن کورِ ہٕنٛدۍ امان۔ آز علی مرتضیٰ فرمٲیِس، أنِو نا گرِ أنٛدرٕ آبہٕ رژھا۔ ییٚلہِ آب اوٚنُکھ، دیُتُن ناز، تٔمۍ ووٚن حضرت امام حسین۔ توجہ، لۄکُٹ چھُ امام حسین۔ ییٚلہِ حسین آو، فرمٲیِس کران، یا حسین، یتھ آبس لاگ پنُن دستِ شفا، پنُن اتھٕ لاگ یتھ آبس۔ ییٚلہِ دستِ مبارک مس کوٚر دستِ شفا امام حسینن، دیُتُن أمِس کورِ مٲلِس، گژھ نہِ پننہِ کورِ ترٛٲوِتھ سرپیٚتھۍ۔ ییٚلہِ یہِ کورِ مول گوٚو در ووت، أمۍ ترٛوو پننہِ کورِ سرپیٚتھۍ۔ جان أمۍ سرپیٚتھۍ آب ترٛوو، آنن فانن لوٚب أمۍ شفا۔ مگر أمِس درٛایہِ کَل، دوٚپُس، بابا، یہِ کیُتھ آبا اوٚنُتھ؟ یہِ چھُ حسین سُنٛد آب۔ یہِ چھُ حسین سُنٛد آب۔ دوٚپُس، بابا، مےٚ درٛایہِ کَل، مےٚ کر زیارت أمِس حسین۔ تہٕ کوٗرِ مُمکِن گژھِ بہٕ کرناوان۔ أنِن، أنِن۔ ووت در خدمت امام حسین، در خدمت علی مرتضیٰ۔ ییٚلہِ ووت امام حسین برونٛہہ کُن دفتر گرامی، حسین چھُ فرمٲیش کران، یہِ نیٖوُن زینبس نِش۔ سۄ ہیٚچھنایس پردٕ، سۄ ہیٚچھنایس شریعت، سۄ کَرٮ۪س پردس تعلیٖم۔ ییٚتہِ یہِ کوٗر حضرت زینبس نِش، تٔمۍ ہیٚچھنٲو پردٕ کرٕنۍ۔ مگر تاریخ چھِ گواہ، أمۍ سٕے کورِ ییٚلہِ وقتا گوٚو، وۄنۍ کر کِتھ کٔنۍ گٔے آزاد، یہِ چھُ تاریخ مفصل۔ أمۍ سٕے کوٚرُکھ خانٛدر یزیدس سۭتۍ۔ أمۍ سٕے کورِ اوس ناو ہند، ہے بہٕ چھُس تاریخ وَنان۔ أمۍ سٕے کوٚرُکھ خانٛدر یزیدس سۭتۍ۔ مگر عزیزو، پوٚتُم مالیو، ییٚلہِ اکھ حضرت زینب شام، ییٚلہِ ژاے دربارِ یزید، أمۍ سٕے ہند، أمۍ سٕے نیُک پیغام۔ ہے، آز چھِ چٲنِس خاندارس خٲرجین پٮ۪ٹھ گٔمٕژ فتح۔ وَلہٕ ژٕ یِکھ نا تماشہٕ وٕچھنہِ۔ یہِ آیہِ دوٚپنَس، آ، بہٕ یِمہٕ تماشہٕ وٕچھنہِ۔ مگر پردٕ چھُ اہتمام، یِہوٚے کھٔژ تختس پٮ۪ٹھ۔ یہِ ٲس نا برونٛٹھ برونٛٹھ۔ أمۍ کوٚر سوال، کُلثوم، میٲنۍ بندگی یہِ زیادٕ ہانہٕ۔ بندگی یہِ زیادٕ ہانہٕ۔ کُلثوم چھَس وَنان، نہ بندگی، یَنہٕ پٮ۪ٹھ عباسن لَر پیوٚو، مےٚ دوٚپ، مےٚ چشمن بیٖنٲیی، مےٚ چھِی نہٕ دوٗرِ اَتھِ یِوان۔ دوٚپنَس، کُلثوم، یہِ چھےٚ ہِنٛد، یہِ چھِ سٲنۍ کنیز آزاد کٔرمٕژ، یہِ چھِ سٲنۍ کنیز۔ مگر زینبس ترٛوو کَلہٕ برٛونٛٹھ کُن، کیٛازِ زینب چھِ بے پردٕ، یہِ ہِنٛد چھِ پردس اندر۔ زینبس ترٛوو کَلہٕ بۄن کُن۔ أمۍ دیُت تختہٕ پٮ۪ٹھَے صدا، ہے، تۄہہِ کیٛازِ ترٛووٕ کَلہٕ بۄن کُن؟ من أي بلاد أنتم؟ مےٚ ؤنۍتو، تُہۍ کَمہِ شہرٕ پٮ۪ٹھ آمٕتۍ؟ زینبس تہِ کَلہٕ بۄن کُنُے۔ نحن من بلاد مدینہ، أسۍ چھِ آمٕتۍ مدینہ کثیر۔ أسۍ چھِ آمٕتۍ مدینہ کثیر۔ ہِنٛد ؤژھ تختہٕ پٮ۪ٹھ بۄن، یہِ آیہِ زینبس برٛونٛہہ کُن۔ زینب چھَس دَپان، ژٕ کیٛازِ ؤژھٕکھ تختہٕ پٮ۪ٹھ بۄن؟ دوٚپنَس، صرف پَتہٕ۔ یہِ ؤژھٕس۔ دوٚپُس، اے دیٖن، بہٕ پرٛژھے مدیٖنہٕ منٛز اَکہِ گرُک احوال۔ مےٚ وَنکھٕ، مےٚ وَنکھٕ؟ دوٚپُس، بہٕ تُہُنٛد پرٛژھان۔ دوٚپُس، مےٚ وَنکھا اِمام حُسینُن احوال؟ اگر ژٕ حسین چھُکھ ژھانڈان، فہذا رأسه بین یدی یزید۔ تٔمۍ سُنٛد سر چھُ یزیدس برٛونٛہہ کنہِ۔ سُہ چھُ دٔچھنہِ پٮ۪ٹھ، سُہ چھُ یزیدس برٛونٛہہ کنہِ۔ پتہٕ أکِس کورِ مٲلِس دِ بہٕ آلو۔ بس کِہیٖنۍ وقت دِژیو یاد۔ کُس مُصیٖبت، کتھ ظُلمن دِژ کر جناب زینبن؟ تتھ کھوٚت ظُلمو۔ ییٚلہِ حضرت زینب درٛاے دربارِ شاہ، مجلس منٛز چھم التماس کران، اما دعا کر، ییٚتی کر، ییٚتہِ بنٛد کتھ دروازس چھِ اُمید ترٛٲوِتھ، خدایو خداوندا، یِمو دِ امان، یِمن کر حضرت جناب زینب سۭتۍ واسطہٕ، ییٚمِس بیمار امام سۭتۍ واسطہٕ، مےٚ سٲری کر پننہِ لطفُک دوا۔ مےٚ گژھِ نہٕ پرٛٮ۪تھ کانٛہہ پتہٕ وارا میلہِ۔ سر امام حسین۔ دوٚپنَس، یا حسین، کریوکھ تنہا سفر صفا بیٚیہِ سکیٖنہ۔ حسینس، اذیت کرس حسینس، بانگ دِوان حضرت زینبس کُن۔ بس، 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 یا حسین، کریوکھ تنہا بیٚیہِ سکیٖنہ۔ ییٚلہِ حضرت زینبن بانگ چھُ بوزان، جگر سون بانگ، جگر سُنٛد جناب زینبس، سہل کران دپان، اما پاک سُنٛد جناب زینبن، مۄدُر بانگ، میانہِ آیہِ سرہے۔ ییٚلہِ حضرت زینبن یہِ گُفتار کوٚر، پانہٕ ووٚتھ تشنہِ منٛز ہیوٚر سُے سر۔ بیوٗٹھ ییٚمۍ زینبس کھۄچہِ اندر۔ کیٛاہ کوٚر حضرت زینبن؟ ییٚتی کٔرۍزیو ماتم حضرت زینب سٕنٛدِ ویرِ، سیٖنس پٮ۪ٹھ اَتھٕ تھٲوِتھ۔ روٚٹُن زورٕ نالہٕ پَتہِ، وٲے مدنس۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم۔ الہی معبودا، سٲنۍ عرض عطا کٔرِتھ قبوٗل۔ سٲنۍ محروم واتان مغفرت کٔرِتھ۔ پتہٕ کٔر مےٚ تہٕ ماجہِ منٛز اوس ٹھہران۔ خداے معبوٗدا، یِمو تہِ سٲلِم التماس دُعا کوٚرمُت۔ التماس کوٚرمُت۔ یَتھ سارنٕے طلب کوٚر تمام۔ بیٚیہِ اولادو تہِ التماس دُعا کٔرمٕتۍ۔ الہی خداوندا، تِمن کر اولاد صالح عطا۔ بر محمد و آل بیتہ صلوات۔ بیمارو بیمار التماس کٔرمٕتۍ، تِم شفایہِ عاجل باپتھ پرن صلوات۔ بس مۄکلایہِ۔ مایِک کَتہِ چھِ یہِ؟ وَن ژٕ مِسٹر۔ پَکھ نزدیٖک پَہَن، وَن ژٕ مِسٹر۔ گنٛڈٕ کٔمی تھاو، نالَس کٔمی یَتھ روزُن۔ زٕ گنٛٹہٕ آو ٹھیٖک۔ پاورٕے گوٚو بَس وَن۔ وَن بَڑِ پَہمَتھ، وۄنۍ گُجر وُجر ژٔلی۔ بِہِو پَتھر، بِہِو پَتھر، بِہِو پَتھر۔ ہاے، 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 ہاے۔ أتھی مصرٕ، أتھی دوٚر۔ اللہ خدای تمام بیمارن بخش شفا۔ آمین۔ اَسہِ بیمار اکھ پرنٲوِتھ پنُن حاجی حسن، غلام حسن۔ یا اللہ، تٔمۍ سٕنٛدِس دعایَس کر پنٕنۍ دوا خانُک دوا۔ بیٚیہِ یِم بیمار چھِ، یِم پنٕنۍ دعایَس دوا۔ ؤنِو میٛانہِ بیمارِ کربلا سۭتۍ۔ یِم شام، کِتھ کٔنۍ شام، کِتھ پٲٹھۍ رَٹہِ روزٕ۔ بیمارِ کربلا ییٚلہِ پتراوان ٲسۍ، ہاے، ہاے۔ ساتہٕ آو تۄہہِ دعا، حضرت سکینس اوس۔ اگر وٕنکیٚنَس تُہۍ یِم زبان تور آسان ییٚتہِ پتہٕ تور کُن نیران، پانہٕ اوس تختس پٮ۪ٹھ بِہِتھ یزیٖد، امام حسین عابدین اوسُکھ تھوٚومُت پتہٕ قبرستان۔ اگر ییٚلہِ قبرستان دَپان یزیٖدن ووٚن امام حسین خانہٕ مٲلِس، دوٚپُس، بہٕ کرے ژےٚ سوال۔ دوٚپُس، کیٛاہ سوال کرکھ؟ دوٚپُس، ژٕ وَن مےٚ، شامُک ظُلُم ژٕ کِتھ پٲٹھۍ ویوٚدُکھ یور؟ یِتھَے پٲٹھۍ ؤنۍتو یہِ پَتہٕ واتہِ بارِ کربلا۔ دوٚپُس، تورٕ واپس۔ دوٚپُن، اگر نہٕ میون بٔڈۍ بب وٕنکیٚنَس وٕچھِ، اگر نہٕ میون بٔڈۍ بب رسوٗلِ خدا وٕنکیٚنَس وٕچھِ، یَتھ ٹایمہِ پٮ۪ٹھ مےٚ تھوٚومُت یہِ سر ییٚتہِ، پانہٕ چھُکھ تختس پٮ۪ٹھ بِہِتھ، بہٕ چھُس تھوٚومُت یَتھ پٲٹھۍ مےٚ یہِ سر اَتھ جایہِ۔ مگر کِتھ پٲٹھۍ چھُکھ وَنان بے بارِ کربلا؟ آ، ژٕ چھُکھ پانہٕ سایَس۔ یَپٲرۍ پَتہٕ ترٛووہَس۔ نٮ۪ماز۔